اللہ تعالیٰ چھُ قرآنِ پاکس منٛز فرماوان، حضور علیہ السلامن مخاطب گٔژھِتھ، "انا اعطیناک الکوثر"۔ اے حبیب، اسہِ کوٚرُے ژےٚ عطا۔ عطا کیٛاہ گوٚو؟ عطا گوٚو، اگرے مثال کے طور پر کانٛہہ بادشاہ چھُ، اگر یہِ کٲنٛسہِ گداگرس تہِ کینٛہہ وٕچھِ، یہِ کرِ نہٕ أمِس گداگرس أہنٛدِ حسابہٕ دِیَس نہٕ، یہِ دِیہِ تٔمِس پننہِ بجرٕ کہِ آیہِ۔ تہٕ بلا تشبیہ، بلا تشبیہ، بلا تشبیہ، پروردگار عالمین چھُ پننِس تھدِس تہٕ بٔڑِس، ساروی کھۄتہٕ عظیٖم محبوبس رسول خدایس ونان، رٹکھ حض ژٕ، مگر عطا کرن وول چھُ پننِس شانس لایق پروردگار۔ تہٕ بہٕ کرے ژےٚ عطا پانہٕ پروردگار، کیٛاہ کرے عطا؟ الکوثر۔ تُہۍ مفسر وٕچھِو، تُہۍ محدث وٕچھِو، تُہۍ صوفیاء کرام وٕچھِو، کوثر چھُ لقب، کوثر چھُ تھدِ شانہٕ، تھوٚد لقب حضرت فاطمہ زہرا سلام اللہ علیہا۔ کوثر گوٚو ییٚمہِ منٛز فیضِ کثیر نیرِ۔ کوثر گوٚو ییٚمہِ منٛز فیضِ جاری نیرِ۔ قیامتس تام یتھ اُمتس باگی فیض، سُہ کٕہٕنٛدِ کۄچھِ منٛز چھُ نیران، سُہ کٕہٕنٛدِ مَرِ چھُ نیران۔ توے فرموو رسول خدایَن صلی اللہ علیہ وآلہ وسلمن یِمن، فرموو، "کل سبب و نسب منقطع الا سببی و نسبی۔" اے فاطمہ، سٲری سبب تہٕ نسب ژھیٚنن روزِ قیامت، میون سبب تہٕ نسب ژھیٚنہِ نہٕ کینٛہہ۔ یہِ کُس سبب تہٕ نسب چھُ؟ یتھ علمدارِ ملکِ کشمیرن دوٚپ، اسلامٕچ آفیشل زبان چھِ عربی، مگر پتہٕ ییٚمہِ آیہِ للہٕ کھُل اسہِ کٲشرٮ۪و اسلٲمی ثقافتس کوٚر، اسلٲمی کردارن تہٕ کیریکٹرن کوٚر، تتھ منٛز چھُ بوٚڑ ناو علمدارِ ملکِ کشمیر۔ تٔمِس تامتھ کِتھ کٔنۍ وٲژ یہِ ٲڑن؟ اسلام یُس زن چھُ، سُہ چھُ اہلِ بیتن ہٕنٛزٕے مودت۔ "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔" اے ٹاٹھہِ حبیب، یِمن پننٮ۪ن اُمتین ون، یہِ مےٚ تۄہہِ دیٖن دیُتوٕ، مےٚ چھُنہٕ اتھ پٮ۪ٹھ کانٛہہ مٔزوٗریا ضروٗرت، کانٛہہ اُجرتھا ضروٗرت۔ وۄنۍ دِیِو اجرِ رسالت، رسالتٕچ مٔزوٗرے دِیِو، میانٮ۪ن قرباہن سۭتۍ تھٲیزیو محبت۔ تۄہہِ چھُ پتہٕ پتہ، ییٚلہِ دور دگرگوٗن گٔے، ییٚلہِ اموی دور آو، خاصتاً پوسٹ کربلا سینیریو، عباسی دور آے، مختلف سلطنتن ہٕنٛدۍ دور آے، یُس زن یہِ بتول تہٕ اولادِ بتولن ہُنٛد یہِ اکھ چرچہٕ کرُن اوس اُمتس۔ It was in a way, it was receded to the back burner because of many political, social, سمٲجی، باقی باقی چیٖزو۔ عٲلِم تامتھ چھِ ممبرن پٮ۪ٹھ بتول تہٕ اولادِ بتول سٕنٛز کتھ کرنس تھوڑا کتراوان، یُس زن اسہِ میڈیول ٹایمزو پٮ۪ٹھ وُچھ۔ یُس اسہِ میڈیول ٹایمزو پٮ۪ٹھ وُچھ۔ توے چھُ دپان، اکھ شٲعرا چھُ دپان، دپان چھُ، اگر ہسا، یا تُہۍ دٔپِو امام شافعی ہیوٗ نفر، دپان چھُ، اگرے یِہُنٛد کتھ کرٕنۍ رِفض چھُ، فیشہد الثقلان انی رافضی، تیٚلہِ روٗزیو ظالم گواہ، أسۍ چھِ تِمنٕے سۭتۍ۔ مگر بتول تہٕ اولادِ بتول سُنٛد تذکرٕ کرُن، یِم تذکرٕ کرٕنۍ پننٮ۪ن زبانن منٛز، مختلف کلچرل پیراڈایمن منٛز یِہُنٛد تذکرٕ کرُن گوٚو پننہِ پننہِ لفظہٕ رٲچھ کہِ آیہِ، پننہِ پننہِ زبانہِ ہٕنٛدۍ دٔسۍ اجرِ رسالت ادا کرُن۔ أسۍ کٲشِرۍ کِتھ کٔنۍ کرو اجرِ رسالت ادا؟ أسۍ کرو پننہِ زبانہِ منٛز للہٕ کھُلہٕ بتول تہٕ اولادِ بتول، یتھ نمایندگی اسہِ کٔر سٲنۍ علمدارِ ملکِ کشمیرن۔ کٲشرٮ۪ن چھِ یہِ عرضت، کٲشرٮ۪ن چھِ یہِ رٮ۪وایت، کٲشرٮ۪ن چھِ یہِ تُراث۔ دوٚپُن، کوٗر دٔو رسوٗلِ خۄدایَس ضایع، سۄے کوٗر زٮ۪نہٕ آیہِ عالمس چھُ، سۄے کوٗر شاہس باگٕنۍ آیہِ۔ علمدارس چھُنہٕ یہِ پٮ۪وان ونُن کینٛہہ شاہ کُس گوٚو، أمِس چھُ پتہ، کٲشرِس ترِ پانے فکرِ، شاہ ؤنِتھ گوٚو شاہِ ولایت۔ حضرت شاہس، شیرِ یزدانس، ییٚمۍ ژوٚٹ کھیٚینٲے مہمانس سۭتۍ۔ سۄے کوٗر شاہس باگٕنۍ آیے، تٔسۍ اَتھِ زایے زٕے اپروٗپ۔ ناو تس حضرت فاطمہ آیے، زُو جان ونہس تی چھُم لوٗب۔ بیٚیِس جایہِ کیٛاہ دپان؟ دپان، ییٚلہِ کٲلۍ، ییٚلہِ حق لگہِ روزِ محشرس، ییٚلہِ ہۄکھناونہٕ یِیَن لُکھ، رسوٗلِ خۄدایَس کُن، تس کُن وۄمیدوار آسن سٲری۔ مگر خۄدا تعالیٰ کتھ جلالس منٛز آسہِ، دپٮ۪کھ، وٕچھ تہٕ کۭژٕ نعمژٕ دِژم سمسارس، کٲنٛسہِ نو کٔرٕم شُکر گُزٲری۔ مگر حضرت فاطمہ صٲب ییٚلہِ پننِس بابس کُن نظر ترٛایہِ، وٕچھِو اِمیجری کیٛاہ چھُ مٲدانِ محشرٕچ سٲنۍ نُندٕ ریٚش وۄتلٲمٕژ۔ یِہوٚے حضرت فاطمہ صٲب دپان، ییٚلہِ پننِس بابس کُن نظر ترٛایہِ، خۄدا صٲب آسہِ جلالس منٛز، تی بوزِ فاطمہ نِشہِ خندکارس، دپہِ، ربنا، بابس غم کا سٲری۔ ربنا، بابس غم کا سٲری، تورٕ ادٕ بر وُترن رحمت کِس گرس۔ دوستس پننِس سۭتۍ دی سٲری۔ گویا علمدار چھُ دپان، أسۍ لگو رسوٗلِ خۄدایس سۭتۍ جنتس منٛز، مگر کر؟ بتہٕ پھٔلہِ۔ توے اسہِ فارسی وۄنۍ مۄکلے رٮ۪وایت یا نہ، مےٚ چھنہٕ شہرٕچ پتہ، مگر سانٮ۪ن گامن منٛز چھُ وُنہِ تہِ زا شُرٮ۪ن تامتھ یہِ زیٚوِ پٮ۪ٹھ آسان، خدایا بحقِ بنی فاطمہ کہ بر قولِ ایما کنم خاتمہ۔ اگر دعوتم رد کنی ور قبول، منو دست دامانِ۔ کیازِ؟ من اکھ بہٕ، بیٚیہِ میون دس، مگر تھپھ چھم چیرٕ دامانِ آلِ رسولس۔ تہٕ ٲخری کتھ کرٕ بہٕ، یہِ سانٮ۪ن یِمن گۄنماتن کتہِ آو یہِ؟ کٲشرٮ۪ن چھُ اوب ژوب گوٚمُت شاہ ہمدان سٕنٛدِ دٔسۍ۔ شاہ ہمدان ییٚمۍ مودۃ القربیٰ ہِش کتاب لیٚچھ، ییٚمۍ مناقب السادات ہِش کتاب لیٚچھ، ییٚمۍ انہارِ جاریہ ہِش کتاب لیٚچھ۔ کُس شاہ ہمدان؟ ییٚمۍ دوٚپ، علی ہم نام را بنگر کہ جز او، بہ اللہ و محمد رہبرم نیست۔ اے علی، ہم نام علیس کُن وٕچھزِ، تس ورٲے خۄدایس تہٕ محمدس کُن صلی اللہ علیہ، اتھ وتہِ منٛز چھُم نہٕ بیٚیہِ کانٛہہ رہبر۔ تہٕ اتی وٲژ ریشن تامتھ تِم کردار یِمن للہٕ کھُلہٕ کرُن اجرِ رسالت چھُ۔ تہٕ حضرت شاہ ہمدانن کیٛاہ ووٚن؟ بہٕ پرٕ اکھ یہِ، یِم کینٛہہ شعر تہٕ بہٕ ہٮ۪مہٕ رۄخصت۔ حضرت شاہ ہمدانن کیٛاہ ووٚن؟ دوٚپُن، پُرسید، یہِ چھُ خلاصۃ المناقبس منٛز، یہِ ہسا یہِ درج، یِم کینٛہہ ابیات، یِم شاہ ہمدانن ؤنۍمٕژ چھِ۔ ملا نور الدین جعفر بدخشی شاہ ہمدان سٕنٛدۍ ییٚلہِ مناقب چھُ لیکھان، یِہُنٛد خلیفہٕ۔ یہِ چھِ عرضت اَسہِ کٲشرٮ۪ن، یہِ تھٲیزیو یاد۔ یہِ چھُنہٕ وۄپر زٔمیٖنَس منٛز وۄپر کُل کینٛہہ۔ اہلِ بیتن ہُنٛد محبت کٔمۍ تامَتھ ووٚنمُت، جزوی ایمان کٲشرٮ۪ن، در دین و دنیا رستگٲری ہُنٛد یہِ سامان کٲشرٮ۪ن۔ کیٛاہ دوٚپُن؟ دوٚپُن، پرسید عزیزے کہ علی اہل کجایی۔ یہِ شاہ ہمدان ونان۔ دوٚپُن، عزیزن پرٛژھُم، اے علی ہمدانی، اہل کجایی، مےٚ دپ تہٕ ژٕ کتہِ روزان؟ ژٕ کتیُک چھُکھ؟ اے علی ہمدانی، ژٕ کتیُک چھُکھ؟ گفتم بہ ولایت علی کز ہمدانم۔ مےٚ دوٚپُس، بہٕ چھُس علی سٕنٛدِ اقلیٖمِ ولایتُک، یعنی ہمدانُک چھُس۔ کتیُک؟ بہٕ ونہٕ ہا اتھ منٛز کیٛاہ انٹر پلے آف وٲرڈز چھُ۔ نہ ذا ہمدانم کہ ندانند علی را۔ نہ تمہِ ہمدانُک چھُس نہٕ کینٛہہ، یِم نہٕ علیس زاننٕے۔ گویا یِمن چھِ شکایت ٲسمٕژ پننٮ۪ن وسط ایشیا کٮ۪ن تِمن سیٲسی سمٲجی ترٛٮ۪ن خانن ہٕنٛز تہِ، یِمو اہلِ بیتن ہٕنٛدِ ذِکرِ پٮ۪ٹھ قدغن لگٲومٕژ ٲس۔ دوٚپنس، "نہ ذا ہمدانم کہ ندانند علی را"، بہٕ چھُس ہمدانُک، مگر تمہِ ہمدانُک چھُس نہٕ، یِم نہٕ علیس زانن۔ "من ذا ہمدانم کہ علی را ہمہ دانم"، بہٕ چھُس تمہِ ہمدانُک، یِم علیس ہمہ چھِ زانان، سورُے کینٛہہ علیسٕے چھِ زانان۔ گر محل علی، یہِ چھُ شاہ ہمدان دپان، یہِ چھِ شاہ ہمدان سٕنٛز روایت۔ گر مہر علی و آل بتولت نبود، دپان اگر نَے علی سٕنٛز مہر آسہِ ہم، بیٚیہِ بتول سٕنٛدٮ۪ن اولادن ہُنٛد، امید شفاعت پیش رسولت نبود۔ رسولس برونٛٹھ کنہِ آسہِ ہا نہٕ اُمید شفاعت کینٛہہ۔ گر طاعت حق جملہ آری بجائے تو، بے مہر علی، بے مہر علی، بے مہر علی قبولت نبود۔ اگر طاعت حق کرکھ، کعبس منٛزٕے مرکھ، حطیمس منٛزٕے تہِ مرکھ، اگر نَے مہرا کری علی مولا، پیش حق چھُے نہٕ قبول کینٛہہ۔ تہٕ مےٚ سمجھ پننہِ جایہِ کہِ کٲشرِس منٛز اگر علمدارن اسہِ یہِ روایت دِژمٕژ چھِ، سۄ گٔے پٔرکُلیٹ ڈاوُن the line سانٮ۪ن گۄنماتن۔ کیٛاہ لیوٗکھمُت سانیو صوٗفی شٲعرو؟ اتھ منٛز چھُ اکھ نسوٲنی کردار تہِ یِوان سانہِ سماجُک۔ اہلِ بیتن ہُنٛد محبت اوس تیوٗت وۄتھِ، ییٚلہِ کٲشرِ تِم پرٛانہِ تِم سانہِ زنہِ ییٚلہِ تھل تہِ درٛینٛٹھان ٲسۍ، تِم ٲسۍ نکاح نامے فاطمہ زہرا پران۔ ییٚلہِ تِم سانہِ دٮ۪و صٲبہٕ مہرنہِ مَس مُژراوان ٲسۍ، تِم ٲسۍ دَپان، "حضرت فاطمہ صٲب، یی نا روٗمَس، ییٚتہِ چھُ معصوٗمَس مَس مُژرُن۔" اَسہِ ٲسۍ یِم آیڈِیَلٕز برونٛٹھ کَنہِ۔ بیٚیہِ کیٛاہ ٲسۍ وَنان؟ وَنوَن ہُرِ کَمہِ آیہِ ٲسۍ وَنناوان؟ دَپان ٲسۍ، "حضرت فاطمہ درٛایے یَپٲری۔" آز چھِنہ ؤتھمٕتۍ واریاہ کٲکۍ۔ یُس زن یہِ سٲنۍ روایت چھِ، یہِ عرضت چھِ، کُنہِ ساتہٕ چھُنہٕ ٹھیٖٹھ مولوی بننُے ہوت، امہِ سۭتۍ چھُ تِمن ثقافتی وُسجار یُس زن اسہِ چھُ، سُہ چھُ پٔزۍ پٲٹھۍ نہ، سُہ چھُ ہایہِ تہٕ ضایہِ گژھان۔ ملا نہ حل شود این مسئلہ از علت کتاب، گاہے این مسئلہ حل شود از یک زخمۂ رباب، یتھ حبیب اللہ نوشہری ونان۔ دپان حضرت فاطمہ، کیٛاہ ٲس تِم سانہِ دٮ۪دٕ دپان؟ حضرت فاطمہ درٛایے یپٲری، جنتٕچہِ کۄنٛزٕ چھَس نٲلیے۔ گویا تِمن چھِ پتہ یہِ حدیث، فاطمۃ سیدۃ نساء الجنہ۔ آز رٔٹ میانہِ کورِ سانیو أزکہِ زمانہٕ کیو آنٹِیو، یِمو سلامہِ تہِ ٹون بدلو، السلام علیکم۔ یِمن چھُ باسان، یوٗت أسۍ سلامہِ بدل پروناونسیشن کرو، تیوٗت یِمو أسۍ ایجوکیٹڈ مُجرا۔ بالی وُڈ، ہالی وُڈ، یہِ چھُنہ پوسٹ ماڈرنزم، ایبسرڈزم، ٹس رایا اکھ۔ أسۍ چھِ أتھۍ مٔتۍ گٔمٕتۍ۔ اَسہِ چھِ زٕ رٮ۪وایت لرِ لوٚر پکان۔ اکھ اسلامٕچ سۄ رٮ۪وایت، تِمن کردارن ہٕنٛز رٮ۪وایت، بیٚیہِ پانہٕ کٲشِرِ تِچ رٮ۪وایت۔ کِتھ کٔنۍ رُسرٲو تِمو دٮ۪دٕ صٲبو سانیو، تِمو مُڑو سانیو، مگر گۄنماتو۔ یِم کردار کِتھ کٔنۍ رُسرٲیِکھ، ماجہِ ہٕنٛدِس دۄدس سۭتۍ کِتھ کٔنۍ چٲوِکھ۔ حضرت فاطمہ صٲب درٛایے یپٲری، جنتٕچہِ کۄنٛزٕ چھَس نٲلیے، کۄنٛزِ کرِ حرکت مۄکلن سٲری۔